اوم نمو ناراینایہ۔ گیتا ماتا کی جے۔ شریمد بھگوت گیتا جی ہٕنٛدِس یتھ انوپم گیان اُپہارس منٛز چھِ أسۍ وٕنکٮ۪ن 17مہِ ادھیایہِ ہُنٛد 23ہِم شلوک اُچارن کران۔ راتھ کٮ۪ن شلوکن منٛز پوٚر اَسہِ 21، 22، 20، 21 تہٕ 22۔ تِمن ترٛٮ۪نوٕنی شلوکن منٛز پوٚر اَسہِ ساتوِک، راجسی تہٕ تامس دانٕکۍ لٔکشن۔ مگر وٕنکٮ۪نُک یُس شلوک چھُ، یہِ چھُ مہتوپوٗرن شلوک اَمہِ کِنۍ کہِ یَتھ منٛز چھِ اوم تت ستٕچ مہما آمٕژ ورنن کرنہٕ۔ یُس زَن أسۍ پران چھِ ہری اوم تت ست، یہِ کوٗتاہ چھُ پوِتر ناو تہٕ یہِ اَمِچ مہما کۭژاہ چھِ، یہِ چھُ یَتھ 23مِس شلوکس منٛز، یِہوٚے کرو أسۍ اُچارن۔ اوم تت ست اِتی نِردیشو برہمنسترِوِدھا سمرتः۔ برہمنستین ویداشچ یज्ञاشچ وِہِتاः پُرا۔ 23ہِم شلوک بیٚیہِ کرو اُچار۔ اوم تت ست اِتی نِردیشو برہمنسترِوِدھا سمرتः۔ برہمنستین ویداشچ یज्ञاشچ وِہِتاः پُرا۔ ییٚمہِ شلوکُک ارتھ چھُ، 23ہِمہِ شلوکُک ارتھ، اوم تت ست۔ یہِ ترٛیٚیہِ پرکارُک سچدانند بھگوانس برہم سُنٛد ناو چھُ یہِ آمُت وننہٕ۔ اَمی سۭتۍ چھِ سرٛشٹی ہٕنٛز آدِ کالس منٛز برہمن تہٕ وید تہٕ یگہِ آدِ آمٕتۍ رچاونہٕ۔ یہِ چھُ 23ہِم شلوک ارتھ۔ اوم تت ست اِتی نِردیشو برہمنسترِوِدھا سمرتः۔ پرشن چھُ برہم ارتھات سروشکتیمان پرمیشور سٕنٛدۍ چھِ سٮ۪ٹھاہ ناو۔ تمہِ پتہٕ تہِ چھُ ییٚتنس کیول تٔمۍ سٕنٛدٮ۪ن ترٛٮ۪ن ناون ہُنٛد ورنن آمُت کرنہٕ۔ کیازِ؟ کیازِ کہِ پرماتما سُنٛد اوم، تت تہٕ ست، یِم ترٛٮ۪نوَے ناو چھِ ویدن منٛز پردھان آمٕتۍ وننہٕ۔ یِم چھِ ویدن منٛز مُکھیہ۔ اوم چھُ موٗلادھار، آدھار برہمانڈُک، یتھ پٮ۪ٹھ برہمانڈٕچ نیٖو چھِ۔ اوم، اومہٕ سۭتی چھُ شروع سورُے۔ اومکارٕے چھُ سُہ، ییٚمہِ سۭتۍ زن سرٛشٹی تہِ چھِ پربھوس منٛز یِوان، سرٛشٹی چھِ بنان، سُہ چھُ اومہٕ سۭتی گٔے شروع۔ کانٛہہ تہِ کاریہ کرو، کانٛہہ تہِ کٲم کرو، اومہٕ سۭتی چھِ شروٗعات گژھان۔ یِم چھِ ترٛےٚ، اوم، تت تہٕ ست۔ یگہِ، تپ، تپسیا، دان دیُن آدِ شُبھ کرمو سۭتۍ، یِمن ناون ہُنٛد چھُ وِشیش سمبنٛد تتھ سۭتۍ۔ کینٛہہ یہِ تہِ کانٛہہ کاریہ کرو أسۍ، چاہے یگہِ کرو، اومکار سۭتی، اومہٕ سۭتی چھِ شروٗعات۔ تپ کرو، اومہٕ سۭتی چھِ شروٗعات۔ سادھنا کرو، اومہٕ سۭتی چھِ شروٗعات۔ جپ کرو، اومہٕ سۭتی چھِ شروٗعات۔ دان دِمو، اومہٕ سۭتی چھِ شروٗع کرُن۔ وِشیش سمبنٛد۔ اسی لیے چھُ ییٚتنَس ترٛٮ۪نوٕنی ناوَن ہُنٛد ورنن کرنہٕ آمُت۔ اوم تت ست، یہِ ترٛیٚیہِ پرکارُک پرماتما سُنٛد نِردیش چھُ، ارتھات پرماتما سٕنٛدۍ ترٛےٚ ناو چھِ، یِمن ترٛٮ۪نوٕنی ناوَن ہٕنٛز ویاکھیا چھِ بھگوانن یِم بُتھِ یِن ژور شلوک، تِمن ژورن شلوکن منٛز پوٗرٕ پٲٹھۍ کٔرمٕژ۔ لہذا چھُ ییٚتہِ پٮ۪ٹھ ساودھان زیادَے پہم روزُن اَسہِ۔ یَتھ منٛز چھِ اومکارٕچ مہما، اوم تت ست چھِ أسۍ بارٕ بارٕ پران، یہِ کیٛاہ مطلب چھُ اصلی اَمیُک؟ یِم چھِ ژور شلوک ییٚتہِ پٮ۪ٹھ 23، 24، 25، 26، یِمن منٛز چھُ روزُن پوٗرٕ ساودھان۔ اوم تت ست اِتی۔ نِردیشو برہمنسترِوِدھः سمرتः۔ برہمنستین ویداشچ یجناشچ وِہِتاः پُنः۔ تین پدٕ سۭتۍ چھِ ییٚتٮ۪ن پٮ۪ٹھ کنہِ یہِ پوٚر اَسہِ یِم ترٛٮ۪نوٕنی ناوَن ہُنٛد گرہن کرُن۔ یِم زن پرمیشور سٕنٛدۍ یِم ترٛٮ۪نوَے ناو چھِ، ییٚمِس پرماتما سٕنٛدۍ یِم ترٛےٚ ناو چھِ، تٔمۍ سُنٛدُے واچک چھُ ییٚتٮ۪تھ، تین گوٚو تٔمۍ سُنٛد۔ ترٛیٚیِمہِ ادھیایہِ منٛز یگہِ سہِت سمپوٗرن پرجایہِ ہٕنٛز اُتپتی پرجاپتی برہمنہٕ سۭتۍ آمٕژ وننہٕ۔ تہٕ ییٚتنس چھُ برہمن آدی ہٕنٛز اُتپتی ونان بھگوان پرماتما سٕنٛدِ ذٔریعہٕ چھِ آمٕژ کرنہٕ۔ امیُک ابھیپراے کیٛاہ چھُ؟ پرجاپتی برہما جی سٕنٛز اُتپتی چھِ پرماتما سٕنٛدِ سۭتۍ گٔمٕژ تہٕ پرجاپتی سۭتۍ برہما جی سٕنٛدِ سۭتۍ سمست برہمن، وید تہٕ یگہِ آدِ گٔے پٲدٕ پتہٕ۔ اُتپن گٔے تِم برہما جی نہِ ذٔریعہٕ۔ مگر برہما جی کٔمۍ کوٚر پٲدٕ؟ سُہ کوٚر بھگوانن پٲدٕ۔ بھگوان سٕنٛزِ نابھی کمل منٛز، تتھ کملس پٮ۪ٹھ گوٚو برہما جی پٲدٕ۔ تٔمی کٔر پتہٕ سرشٹی اُتپتی، مانسِک سرشٹی سۭتۍ تہِ کٔرِن کینٛہہ برہمن، وید، یگہِ آدِ۔ اس لیے کُنہِ جایہِ تہِ امیُک پرمیشورس نِش اُتپن گژھُن آمُت وننہٕ، کُنہِ جایہِ پرجاپتی برہما سٕنٛدِ ذٔریعہٕ آمُت وننہٕ، یہِ چھِ اَکٕے کتھ۔ کیازِ اگر برہما جی سٕنٛدِ سۭتۍ ونو، اُتپتی گٔے سرشٹی ہٕنٛز، یا بھگوان سٕنٛدِ سۭتۍ ونو، اُتپتی گٔے سرشٹی ہٕنٛز، دۄنوٕنی چھِ کُنی کتھا۔ کیازِ بھگوان سٕنٛدِ ذٔریعہٕ گوٚو پرکٹ برہما جی، برہما جی کٔر سرشٹی پٲدٕ پتہٕ۔ برہمن، وید تہٕ یگہِ، یِم چھِ ترٛےٚ، برہمن، وید تہٕ یگہِ۔ برہمنستین ویداشچ یجناشچ وِہِتاः پُنः۔ برہمن، وید تہٕ یگہِ، یِمو ترٛٮ۪نوَیو سۭتۍ کٕمن کٕمن ہُنٛد چھُ آمُت وننہٕ ناو تہٕ پُرہ پد کمہِ چھُکھ واچک؟ اُتر چھُ برہمن شبد چھُ برہمن آدِ سمست پرجا یۄس چھِ، سٲرٕے پرجا۔ وید گٔے ژۄنوَے وید، رِگ وید، اتھر وید، یجر وید، سام وید، یِم ژۄنوَے وید چھِ یِوان ویدن منٛز مُجرا۔ برہمنن منٛز آیہِ سٲرٕے پرجا مُجرا۔ یگہِ شبد چھُ، یگس سۭتۍ آو تپ تہِ، دان تہِ، سمست شاستر وِہِت کرتوی کرم۔ تہٕ پُرہ پد چھُ سرشٹی ہُنٛد آدِ کالُک واچک۔ پُرہ۔ پُرہ گوٚو سرشٹی ہٕنٛدِس آدِ کالس منٛز، پُرہ پراچیٖن، گۄڈٕنیتھ۔ پرمیشور سٕنٛدِ یِمو ترٛیٚیو ناوَن ہُنٛد ہٲوِتھ پرمیشورس سٕنٛدِ ذٔریعہٕ سرٛشٹی ہٕنٛز آدِ کالس منٛز برہمن آدی ہٕنٛز اُتپتی گٔے۔ اَمیُک مطلب کیٛاہ چھُ؟ اَمہِ سۭتۍ چھُ ییٚتنَس یہِ ابھِپراے سمجھُن پٮ۪وان کہِ ییٚمِس پرماتماہس سٕنٛدِ سۭتۍ سمست کرتا، کرم تہٕ کرمن ہٕنٛز وِدھی ہٕنٛز اُتپتی چھِ گژھان، تٔمِس بھگوان سُنٛد واچک چھُ اوم تت ست۔ سُہ ہسا چھُ اوم پرماتما، تت تہٕ ستہِ چھُ ست۔ ستہِ چھُ سُے کیول یتھ نہٕ کھیٚیہِ گژھان چھُ، ناش چھُ گژھان۔ یُس سرٛشٹی ہٕنٛدِس آدیمس تہِ چھُ روزان، مدھیس منٛز تہِ چھُ روزان تہٕ انتس منٛز تہِ چھُ روزان۔ یِم چھِ ترٛٮ۪نوَے ناو، اس لیے چھُ اَمیُک اُچارن آدِ سۭتۍ سٲری انگہٕ بھے گُنین ہٕنٛز پوٗرتی گژھان۔ ہر کُنہِ کامہِ ہٕنٛدِس آرمبس منٛز پرمیشور سُنٛد ناوُک اُچارن کرنس منٛز چھُ ضروٗری یہِ اوم تت ست۔ تٔمۍ بھگوانن پرماتماہن چھُ گۄڈٕنٮ۪تھ سرٛشٹی ہٕنٛدِس آرمبس منٛز وید، برہمن تہٕ یگیہ بنٲومٕتۍ۔ یِمو ترٛٮ۪نوَیو سۭتۍ وِدھی ونن وٲلۍ وید چھِ، انُشٹھان کرن وٲلۍ ٲسۍ برہمن تہٕ کریا کرنہٕ خٲطرٕ ٲسۍ یگیہ۔ وِدھی کیٛاہ ٲس، کِتھ کٔنۍ اوس کرُن کانٛہہ چیٖز، تَمہِ خٲطرٕ ٲسۍ وید۔ تہٕ کرن وٲلۍ یِم زن ٲسۍ، تِم ٲسۍ برہمن انُشٹھان کرن وٲلۍ۔ یہِ چیٖز کرُن اوس، کریا کرنہٕ خٲطرٕ اوس یگیہ، یگیہ ہسا چھُ کرُن۔ اتھ منٛز تہِ چھُ یگیہ، تپ تہٕ دان آدی کریاین منٛز کانٛہہ کمی روزِ، پرماتما سُنٛد ناو ہیوٚن، تَمہِ ناوٕ سۭتۍ چھِ تَمہِ کمی ہٕنٛز پوٗرتی گژھان۔ اگر یگیس منٛز کُنہِ قٕسمہٕ تھوڑا کمی گژھِ تہٕ بھگوان ناوٕ کہِ اُچارنہٕ سۭتۍ چھِ سۄ کمی تہِ پوٗرٕ گژھان۔ کُنہِ منٛز، کریاین منٛز کانٛہہ تہِ اگر نشکام یگیہ کرِ، دان کرِ، شُبھ کرم کرِ، تہٕ اتھ منٛز اگر تٔمِس کانٛہہ کمی روزِ، تہٕ ییٚمِس بھگوان سُنٛد سُہ یگیہ آدِ رچاوان آسہِ، تٔمِس بھگوان سُنٛد ناو ہٮ۪نہٕ سۭتۍ چھُ سُہ انٛگہٕ ویگُنہِ ٹھیٖک گژھان، تٔمۍ سٕنٛز پوٗرتی چھِ سۄ گژھان تٔمِس۔ سُہ چھُ پوٗرن کران تتھ۔ اس لیے چھُ اوم تت تہٕ ست۔ اومُک اُچارن کرنہٕ سۭتۍ چھِ سمست پاپ چوٗر چوٗر گژھان۔ اوم ناوُک اُچارن کرنہٕ سۭتۍ۔ اتھ سۭتۍ تت جوڑُن تہٕ ست جوڑُن، یہِ ہسا چھُ ست۔ ستہِ چھُ یِہوے۔ پرماتما سُنٛد ناوٕے چھُ ستہِ۔ یہِ چھُ پُراتن، پرٛاچیٖن، آدِ کال، سرٛشٹی ہٕنٛدِس آدِیَس منٛز، ییٚمہِ کہِ ذٔریعہٕ سرٛشٹی بنٲو بھگوان۔ زیٖو تہِ ییٚلہِ سنسارس منٛز یِوان چھُ، یہِ تہِ چھُ اومکار کہِ دھونی سۭتی یِوان۔ شنکھ بجاوان چھُ اِنسان، اَتھ منٛز تہِ چھِ اومکارٕچ دھُنی۔ کُنہِ منٛز تہِ اومکارٕ بغٲر، اوم سۭتۍ بغٲر چھُنہٕ کٕہٕنۍ تہِ کاریہ ہٮ۪کان کٔرِتھ اِنسان۔ اوم تت ست۔ ییٚتٮ۪تھ تہِ چھُ، یُس تہِ أسۍ گیٖتا جی پران چھِ، یُس تہِ ادھیا پران چھِ، تَتھ چھُ پوٚتُس یِتھَے کٔنۍ لیٖکھِتھ، اوم تت ست اِتی شریمد بھگوت گیٖتا سوپنِشدسو برہم ودیایام۔ اوم تت ست اِتی، یہِ چھُ پرٛٮ۪تھ جایہِ لیٖکھِتھ۔ اَتھ چھُ مطلب اَمیُک یِہوٚے کہِ یہِ ہسا چھُ پرماتما سُنٛد ناو۔ یہِ چھُ ست، ستہِ چھُ یِہوٚے۔ اوم تت ست اِتی شریمد بھگوت گیٖتا۔ یۄس یہِ شریمد بھگوت گیٖتا چھِ، بھگوان سُنٛد مُکھاربِند منٛز گیٖت درٛامُت چھُ، یہِ چھُ ستہِ، یہِ چھُ پرماتما، ساکشات پرماتما سُنٛد ناو۔ تَوَے چھِ پرٛٮ۪تھ ادھیایہِ منٛز اَمیُک اُچارن۔ اور ییٚتنَس چھِ لگاتار یہِ اَمِچ مہما چلان، ییٚتی پٮ۪ٹھٕ 23مہِ شلوکہٕ پٮ۪ٹھٕ، کہِ اَمیُک مطلب کیٛاہ چھُ، برہمانڈٕچ نیٖوٕے چھِ أتھۍ پٮ۪ٹھ سٲرٕے۔ یِتھ کٔنۍ مکانٕچ نیٖو چھِ اکھ پتھر آسان، کٔنۍ آسان، یۄس تلہٕ ترٛاوان چھِ کٕنَس أسۍ، أتھی پٮ۪ٹھ چھِ بوٚڑ مکان بنان، بٔڑ حویلی بنان۔ یہِ نیٖو چھِ مضبوٗط آسان۔ تِتھے کٔنۍ چھُ اومکار اکھ نیٖو اکھ، یتھ پٮ۪ٹھ اکھ زیٖو، گیان، بھکتی، ویراگیہ، اَمِکۍ بٔڑۍ بارٕ قلعہٕ چھِ ہٮ۪کان بنٲوِتھ۔ وید، شرُتی، یگیہ، اومکار سۭتی سمپن گژھان تہٕ آرمبھ تہِ گژھان۔ تَوَے چھُ اَسہِ تہِ ووٚنمُت یَتھ بھجنَس منٛز کہِ راجہِ رہنی آو لول یٔژ کٲلی، دَیہِ ناوٕچ مےٚ دِژنم ڈٲلی۔ سُہ چھُ اومکار ترٛاوَن بہٕ نٲلی، دَیہِ ناوٕچ مےٚ دِژنم ڈٲلی۔ اومکارٕچ مہما چھِ تَتھ منٛز تہِ ؤنمٕژ اَسہِ کہِ یہِ اومکار کوتاہ چھُ، مہما کۭژاہ چھِ اَتھ۔ خٲلی اگر نہٕ اِنسان کِہیٖنۍ کَرِ، کِہیٖنۍ کَرِ، پتہ تہِ آسٮ۪س نہٕ کینٛہہ، کانٛہہ وید شاستر کُنِچ زان پہچان تہِ آسہِ نہٕ، خٲلی وۄتھِ صُبحنَس برٛہم مُہوٗرتَس منٛز خٲلی اوم، بس یُتُے یوت پَرِ، یہِ چھُ سٮ۪ٹھاہ تٔمِس سٕنٛدِ خٲطرٕ۔ یُتُے چھُ سٮ۪ٹھاہ، اومُک اُچارنٕے یوت کٔرۍتَن سُہ۔ دیٖرگھ اُچارن، ہری اوم۔ کیٛازِ یہِ چھُ پرماتما سُنٛد ستہِ ناو، پوِتر ناو، پاون ناو۔ یہِ اوس 23ہِم شلوک۔ اَتہِ پٮ۪ٹھ وٕچھو 24مِس منٛز کیٛاہ چھُ بھگوان بیٚیہِ یژھنَے کران اَتھ پٮ۪ٹھ، کرشنم وندے جگت۔